بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین۔ ناظرین، گۄڈٕنِکہِ لٹہِ چھِ أسۍ تُہنٛدِس خدمتس منٛز لایو پروگرام ہٮ۪تھ حٲضِر یوٗٹیوٗبس پٮ۪ٹھ۔ کٲشرِ دٔلیٖلہٕ چھِ أسۍ یوٗٹیوٗبس پٮ۪ٹھ اپلوڈ کران۔ واریاہ دٔلیٖل چھِ اَسہِ کَرِمَژ اپلوڈ، یِم زَن تُہۍ بوزان چھِو دٔلیٖلہٕ۔ تہٕ راتہٕ پٮ۪ٹھ کوٚر اکھ زٕ یار دوس چھِ أکِس جایہِ، یِمو کوٚر راتہٕ پٮ۪ٹھ فون، دوٚپُکھ، "ژٕ وَن سا لایو دٔلیٖل یوٗٹیوٗبس پٮ۪ٹھ۔" مگر دٔلیٖلہِ ہٕنٛز فرمٲیش کٔر یِمو، دٔلیٖل ووٚن یِمو، کۄس دٔلیٖل ؤنِو؟ ژٕ وَن سا، گُلہِ کیٛاہ کریو صنوبرس تہٕ صنوبرن کیٛاہ کریو گُلہِ؟ یہِ دٔلیٖل بوزناو سا ژٕ اَسہِ لایو۔ تِہنٛز فرمٲیش پیٚیہِ پوٗرٕ کرٕنۍ تہٕ أسۍ آیہِ یوٗٹیوٗبس پٮ۪ٹھ لایو تہٕ أسۍ کرو یہِ دٔلیٖل شروٗع۔ دٔلیٖل چھِ، گُلہِ کیٛاہ کریو صنوبرس تہٕ صنوبرن کیٛاہ کریو گُلہِ۔ دپان، یہِ اوس اکھ مُلک، منٛز اوس اکھ شہر اکھ، یہِ چھِ واریاہ پرٛٲنۍ دٔلیٖل۔ تہٕ أتھۍ مُلکس منٛز اوس شہر اکھ، اتھ شہرس منٛز ٲس أکِس بادشاہ سٕنٛز اکھ کوٗر اکھ، أمِس اوس ناو مہرنگیز۔ کیٛاہ اوسُس ناو؟ أمِس، أہنٛزِ کورِ اوس ناو مہرنگیز، بادشاہ سٕنٛزِ کورِ۔ أمۍ اوس ترٛوومُت شرط، اکھ سوال اوس أمۍ ترٛوومُت، اکھ شرط اوس أمۍ ترٛوومُت، یُس ہسا اتھ سوالس مےٚ جواب دِیہِ، ییٚمِس یہِ شرط میون نیرِ، یہِ ہسا چھُ میون شرط، مےٚ چھُ سوال اکھ، یُس اتھ سوالس جواب دِیہِ، تٔمِس سۭتۍ ہسا کرٕ بہٕ خانٛدر۔ یہِ ٲس سٮ۪ٹھاہ خوٗبصوٗرت، أمِس اوس ناو مہرنگیز۔ دپان، یِم اتھ شہرس منٛز شہزادٕ ٲسۍ، بادشاہ زادٕ ٲسۍ، یا أمیٖر خاندانن ہٕنٛدۍ لڑکہٕ ٲسۍ، تِم گٔے واریاہ اور۔ أمۍ کیٛاہ اوس، یہِ کیٛاہ ٲس اَتہِ شرط ونان؟ ییٚمہِ ساتہٕ اور شرط اژنہِ، یہِ سوالس جواب دِنہٕ خٲطرٕ کانٛہہ اوس اژان، اگر نہٕ تٔمِس سوال نیرِ ہے، أمۍ اوس دوٚپمُت، اگر ہسا کانٛہہ مےٚ نِش یِیہِ اَمہِ سوالُک جواب دِنہٕ خٲطرٕ، اگر تٔمِس سوال درٛاو، تہٕ بہٕ کرٕ تٔمِس سۭتۍ خانٛدر۔ بیٚیہِ یۄس مےٚ دولت چھِ، یہِ تہِ چھِ تٔمۍ سٕنٛزٕے۔ اگر نہٕ سوالس جواب درٛاس، بہٕ ہسا ژَٹہٕ تٔمِس گردن۔ یہِ ٲس تِمن کلہٕ ژٹان أتنٕے، تِکیازِ یہِ ٲس نہٕ نٮ۪بر تِمن واپس ترٛاوان کینٛہہ، تاکہِ اگر بہٕ کٲنٛسہِ ونہٕ مےٚ کیٛاہ سوال چھُ، پتہٕ نیرِ سُہ ییٚتہِ نٮ۪بر، سُہ کرِ سُہ سوال معلوٗم، پتہٕ یی تورٕ، پتہٕ ونہِ مےٚ۔ سُہ ٲس نہٕ یہِ کران کینٛہہ۔ أمۍ اوس یہِ اتھ سۭتۍ تھوٚمُت، مےٚ ہسا چھُ سوال ترٛوومُت، یُس امہِ سوالُک جواب ونہِ، تٔمِس دِمہٕ بہٕ اکھ پنٕنۍ دولت، بیٚیہِ کرٕ بہٕ تٔمِس سۭتۍ خانٛدر۔ ییٚمِس نہٕ سوالُک جواب نیرِ، تٔمِس ہسا ژٹہٕ بہٕ گردن۔ دپان، اتھ مُلکس منٛز ٲسۍ واریاہ شہزادٕ، یِم اوٚت گٔے امہِ سوالُک جواب دِنہٕ خٲطرٕ۔ ییٚلہِ اندر ٲسۍ اژان، ییٚلہِ سوال ٲس اورٕ ونان، شرط ٲس ونان، ہُمن اوس نہٕ آسان پَیی، یہِ ٲس تِمن کلہٕ ژٹان۔ أمۍ ٲسۍ واریاہ شہزادٕ ژھٕنمٕتۍ کلہٕ ژٔٹۍ کٔرِتھ، یہِ ٲس تِمن ماران۔ بہرحال، دپان، أتھۍ مُلکس منٛز اوس اکھ بادشاہ اکھ، أمِس بادشاہس ٲسۍ ستھ نیٚچی۔ کٔژ نیٚچی؟ ستھ نیٚچی۔ أمۍ سٕنٛدۍ یِم شےٚ نیٚچی ٲسۍ گٔمٕتۍ اوٚت امہِ سوالُک جواب وننہٕ خٲطرٕ، مگر أمۍ اوس تِمن کلہٕ ژوٚٹمُت، کیازِ أمِس ٲس نہٕ پَے، یِمن ٲس نہٕ امہِ سوالُک جواب پَے کینٛہہ۔ وۄنۍ اوس أمِس بادشاہس ساروٕے کھۄتہٕ لۄکُٹ نیٚچوٗ، ساروٕے کھۄتہٕ کوٗنٛس نیٚچوٗ۔ أمۍ کیٛاہ کوٚر، أمۍ لۄکٕٹۍ أکۍ؟ یہِ گوٚو، أمۍ دوٚپ، بہٕ تہِ گژھٕ ہا، کیٛازِ أمۍ سوٗنٛچ، دوٚپُن، مےٚ ٲسۍ بٲے شےٚ، تِم گٔے اور، تِمن ژوٚٹ أمۍ کلہٕ، تِم مٲرۍ أمۍ، یا باقٕے شہزادٕ تہِ مٲرِن اَمہِ مُلکٕکۍ، واریاہ قتل و غارت کوٚر أمۍ۔ تہٕ بہٕ ہسا کرٕ ہا گۄڈٕ یہِ معلوٗم، یہِ کیٛاہ چھُ اَتہِ سوال ترٛاوان، یُس نہٕ یہِ کٲنٛسہِ نیرنٕے چھُ۔ دپان، یہِ ووٚتھ تہٕ گوٚو۔ دپان، ییٚلہِ یہِ اور ووت، ییٚتنس یہِ، یتھ بنگلس منٛز یہِ بِہِتھ ٲس، یتھ محلہٕ خانس منٛز یہِ بِہِتھ ٲس، اتھ کیٛاہ اوس؟ یہِ محلہٕ خانہٕ اوس أکِس باغس منٛز، اتھ اوس أنٛدۍ أنٛدۍ چار دیواری کٔرِتھ، واریاہ تھٔز، اور اوس نہٕ ہٮ۪کان أژِتھ کٕہٕنۍ۔ تہٕ ییٚمہِ ساتہٕ تہِ اور گژھِ ہا کانٛہہ، تٔمِس اوس پٮ۪وان گۄڈٕنٮ۪تھ، اَتہِ اوس نیٚبرٕ کَنۍ گھنٹی اَکھ أمۍ تھوٚمُت، یعنی کہِ ڈول اَکھ تھوٚمُت، تَتھ ٲسۍ ٹھَس اَکھ پٮ۪وان دیُن۔ اَکھ ٹھَس ییٚلہِ دِوان ٲسۍ تَتھ، یُس تہِ گژھِ ہا شرط وَننہٕ خٲطرٕ، اَکھ ٹھَس ییٚلہِ ڈولَس ٲسۍ دِوان، تہٕ أنٛدرٕ اوس نیران نفر۔ اَکھ پہرٕ در اوس أنٛدرٕ نیران، پَتہٕ اوس اوٚتنَس واتان، أمِس اوس پرٛژھان کیٛاہ دٔلیٖل، پَتہٕ ٲسۍ دِوان ڈولَس بیٚیہِ زٕ ٹھَس، تہٕ مہرنگیز یۄس ٲس، تٔمِس ٲس أنٛدرٕ کَنۍ پَے لَگان، کُس تانۍ آو سوالُک جواب وَننہٕ خٲطرٕ، پَتہٕ ٲس سۄ یِمَن اِجازت دِوان۔ ییٚلہِ اوٚتَن ووت، یہِ چھُ اَتٮ۪ن وٕچھان، یہِ چھُ دَپان، مگر اگر بہٕ اَژٕ، مےٚ چھَنہٕ پَیی کیٛاہ وَنہِ اَتہِ، یہِ ژَٹہِ مےٚ تہِ کَلہٕ۔ یہِ چھُ سونٛچان، بہٕ اَژٕ ہا اَتھ باغَس منٛز، بہٕ وٕچھِ ہا کُنہِ تہِ طریٖقہٕ کَرٕ ہا بہٕ یہِ معلوٗم۔ بہرحال، یہِ چھُ اَتھ أنٛدۍ أنٛدۍ نَژان، اَتھ کَلاے، واریاہ تھٔز کَلاے چھِ اَتھ باغَس۔ یہِ ووت أکِس جایہِ، اَتہِ وٕچھ أمۍ اَمہِ باغہٕ مٔنٛزۍ کۄل اَکھ وَسان۔ لۄکٹٕے کۄلہِ ہنا، اَتھ اوس سَگبور۔ سَگبور چھِ وَنان، ییٚتٮ۪ن زَن کانٛہہ کُنہِ مکان کِنۍ آسہِ کانٛہہ کۄل وَسان، پَتہٕ آسہِ تَتھ کۄلہِ پٮ۪ٹھ کیٛاہ آسہِ، تَتھ کۄلہِ آسہِ پٮ۪ٹھٕ دیوار دِتھ، تَتھ چھُ تٔلۍ آسان، تَتھ چھِ وَنان سَگبور، مطلب جگہ آسان کہِ یَپٲرۍ یہِ آب نیران چھُ اَمہِ کۄلہِ ہُنٛد۔ أمۍ کٔر کٲم، یہِ ژاو اَمی سَگبٔرۍ تٔلۍ، اَمی کۄلہِ کھوٚت یہِ، یہِ پیوٚو اَتھ باغَس منٛز۔ ییٚلہِ یہِ أتھۍ باغَس وٕچھُن أکِس اَندَس پٮ۪ٹھ اَکھ محل اَکھ بَنٲیِتھ، یَتھ محلَس منٛز یہِ مہرنگیز بِہِتھ ٲس، یہِ سوال وَنان ٲس۔ یہِ چھُ اَتھ باغَس نَژان، أمۍ دوٚپ، "وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ گوٚژھ مےٚ ییٚتہِ کانٛہہ تیُتھ نفرا سَمکھُن۔" تہٕ بہرحال، اَتہِ وٕچھ أمۍ أکِس جایہِ اَکھ ناگہٕ چشمہٕ اَکھ، یہِ بیوٗٹھ أتھۍ ناگَس نِش۔ أمِس پیٚیہِ دوٗر نظر، اَتھ بنگلَس کُن چھُ یہِ وٕچھان، اورٕ وٕچھ أمۍ سٮ۪ٹھاہ خوٗبصوٗرت لٔڑکی اَکھ پَکان۔ ییٚلہِ أمۍ اورٕ یہِ لٔڑکی وٕچھ پَکان، أمۍ دوٚپ، "وۄنۍ کیٛاہ کَرٕ بہٕ، وۄنۍ کوٚت گژھٕ بہٕ؟ یہِ وٕچھ مےٚ، یہِ رَٹنایہِ مےٚ۔" اَتہِ اوس کُل اَکھ، یہِ کھوٚت أتھۍ کُلِس پٮ۪ٹھ۔ ییٚتٮ۪ن یہِ ناگ اوس، اَتھ ناگَس نِش اوس کُل اَکھ، یہِ کھوٚت أتھۍ کُلِس پٮ۪ٹھ۔ ییٚلہِ یہِ اَتھ کُلِس پٮ۪ٹھ کھوٚت، بیوٗٹھ ژوٗرِ۔ ہُہ ییٚلہِ آیہِ، ہُمۍ ترٛٲو نظر اَتھ آبَس منٛز، کھالہِ ہا وۄنۍ آبہٕ لوٹہٕ۔ أمۍ وٕچھ، کُلِچ ژھاے ٲس اَتھ آبَس منٛز یِوان بوزنہٕ۔ اَمے مٔنٛزۍ آو أمِس بوزنہٕ، اَتھ کُلِس پٮ۪ٹھ چھُ کُس تام اِنسان۔ أمۍ دِژ ہیوٚر کُن نظر، أمۍ ژھُن لوٹہٕ پَتھر، أمۍ ہیٚژاے کرٛٮ۪کھ دِنۍ۔ ہُمۍ ژھٕنۍ تیوٗت کال پٮ۪ٹھٕ وۄٹھ پَتھر، أمۍ دیُت أمِس ٲسَس تھوٚپ، أمِس لٔڑکی۔ کٔمۍ دیُتُس؟ أمۍ شہزادَن دیُت ٲسَس تھوٚپ أمِس لٔڑکی، دوٚپنَس، "تَسُن چھُے سوال، ییٚمۍ پٲدٕ کٔرٕکھ ژٕ تہِ تہٕ بہٕ تہِ۔ ژٕ بوز گۄڈٕ میٛٲنۍ کَتھ۔ پَتہٕ کر ژٕ، ژےٚ کیٛاہ چھُے کَرُن؟ ژٕ رَٹنایکھا مےٚ پَتہٕ، ژٕ سزا دیٛایکھا مےٚ پَتہٕ، ژٕ کیٛاہ کَرَکھ، مگر گۄڈٕ بوز ژٕ میٛٲنۍ کَتھ۔" أمۍ دوٚپُس، "وَن سا۔" دوٚپنَس، "بہٕ چھُس فلٲنی مُلکُک شہزادٕ اَکھ، مےٚ ٲسۍ شےٚ بٲے۔ یۄس ییٚتہِ بادشاہ سٕنٛز کوٗر اَکھ چھِ، ییٚمِس ناو چھُ مہرنگیز، تٔمۍ چھُ کیٛاہ تام سوال ترٛوومُت، کیٛاہ تام شرط چھِ سۄ وَنان۔ مگر یُس تہِ اوٚت اَژان، تِمن چھُنہٕ نیرنٕے، سۄ چھِ تِمن کَلہٕ ژَٹان۔ تَس شوٹھَس ٲسۍ شےٚ بٲے، أمۍ مٲرۍ تِم شٮ۪نوَے بٲے۔ بہٕ چھُس سُے معلوٗم کرنہِ یوٚت آمُت، یہِ کیٛاہ چھِ یہِ اَتہِ وَنان، یہِ کُس سوالا چھُ یُس نہٕ کٲنٛسہِ نیرنٕے چھُ؟ تہٕ اگر ژٕ یژھکھ مےٚ مدد کرُن، فی سبیل اللہ، خۄداے سٕنٛدِ خٲطرٕ کر ژٕ مےٚ مدد، باقٕے زُو بچن، اگر ژٕ مےٚ مدد کرکھ۔" دپان، یہِ ؤژھٕس واپس، دوٚپنس، "ٹھیٖک چھُ۔" دوٚپنس، "یہِ چھُکھ ژٕ پوٚز ونان، یہِ چھِ بڑٕ خطرناک زنان، یہِ چھِ أمِس بادشاہ سٕنٛز کوٗر، یہِ چھِ بڑٕ خطرناک، أمِس چھُنہٕ کٕہٕنۍ تہِ انصاف، أمۍ مٲرۍ ساسہٕ بٔدی شہزادٕ سٕنٛدۍ یِم قتل کٔرِتھ۔ بہٕ ہسا وَنَے ژےٚ، بہٕ کَرَے ژےٚ مدد، مگر مےٚ سۭتۍ چھُے اکھ وعدٕ اکھ کَرُن۔ مےٚ سۭتۍ چھُے وعدٕ کَرُن۔ بہٕ وَنَے ژےٚ، یہِ کیٛاہ شرط چھِ ترٛاوان۔ ییٚلہِ ژٕ گژھکھ سُہ معلوٗم کٔرِتھ تورٕ یِکھ، مےٚ سۭتۍ چھُے وعدٕ کَرُن، خانٛدر چھُے ژےٚ مےٚ سۭتۍ کَرُن۔ بہٕ چھَسے أمِس داے۔" کیٛاہ دوٚپنَس؟ "ژےٚ ہسا چھُے خانٛدر کَرُن مےٚ سۭتۍ، بہٕ چھَس أمِس داے۔" أمۍ دوٚپُس، "ٹھیٖک چھُ، بہٕ چھُس ژےٚ سۭتۍ وعدٕ کَران۔" أمۍ دوٚپُس، "بوز۔" دوٚپنَس، "أمۍ چھُ ترٛوومُت شرط، یہِ چھِ وَنان اَتہِ أنٛدرٕ کَنۍ سوال، شرط چھِ یہِ وَنان، گُلہِ کیٛاہ کَریو صنوبرَس تہٕ صنوبرَن کیٛاہ کَریو گُلہِ؟" مگر أمِس نسا چھے، اگر أمِس کانٛہہ یِیہِ، سُہ وَنٮ۪س اَپُز آ ژھٕنٮ۪س ؤنِتھ، مگر أمِس چھَنہٕ پانَس تہِ پَیی۔ دوٚپنَس، "ییٚلہِ نہٕ أمِس پانَس پَے، تیٚلہِ کیٛازِ چھِ یہِ وَنان؟" دوٚپنَس، "أمِس چھُے تختہٕ، یَتھ تختَس پٮ۪ٹھ یہِ بِہِتھ چھِ، تَتھ تختَس تَل چھُ أمۍ اَکھ زٔنٛگی اَکھ تھوٚمُت، سُے زٔنٛگی چھُ أمِس وَنان، نَتہٕ چھے نہٕ أمِس پانَس تہِ پَے کِہیٖنۍ۔ سُے چھُ أمِس وَنان، یہِ کیٛاہ دٔلیٖل چھِ؟" یہِ سوال۔ أمۍ دوٚپ، أمۍ پوٚر شُکُر خۄدایَس کُن، چلو، مےٚ میلیو مدد ییٚمہِ غرضہٕ خٲطرٕ یَتھ باغَس منٛز بہٕ ژاس، سُہ مدد میلیو مےٚ۔ أمۍ دوٚپ أمِس، "بہٕ چھُس ژےٚ سۭتۍ وعدٕ کران، ییٚلہِ بہٕ واپس یِمہٕ، بہٕ کرٕ خانٛدر ژےٚ سۭتۍ، ژٕ بناوَتھ بہٕ پننہِ مُلکٕچ شہزادی، مہرانی بناوَتھ ژٕ بہٕ پننہِ مُلکٕچ۔" دَپان، یہِ ووٚتھ تہٕ درٛاو۔ دَپان، ییٚلہِ یہِ درٛاو، نیران اَمہِ باغہٕ منٛز، گوٚو گرٕ، تُلُن گُر سوارِ، تُلُن کھٮ۪ن چٮ۪ن پانَس خٲطرٕ سۭتۍ تہٕ درٛاو یہِ وۄنۍ روان برونٛٹھ کُن یہِ معلوٗم کرنہٕ خٲطرٕ۔ دَپان، یہِ چھُ پَکان، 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 لوٚگ أمِس واریاہ ٹایم گوٚو أمِس پَکان تہٕ ٲخٕر کار ووت یہِ أکِس جنٛگلَس منٛز۔ أمِس لٔج اَتھ جنٛگلَس منٛز راتھ، ژیر گوٚو۔ أمۍ دوٚپ، وۄنۍ ہے بہٕ گژھٕ تہٕ گژھٕ کوٚت؟ بہتر چھُ ییٚتہِ جنٛگلَس منٛز راتَس روزُن۔ کیٛازِ اَتھ جنٛگلَس ہیٚکہِ ہا یہِ کرٛاس کٔرِتھ، مگر أمِس اوس بُتھِ دٔریاو اَکھ کرٛاس کَرُن۔ اَتھ دٔریاوَس اوس نہٕ تار کُنی، اَتھ آو أمِس تارٕے اَتھِ اَتھ دٔریاوَس۔ أمۍ دوٚپ، وۄنۍ ہے کَرٕ تہٕ کَرٕ کیٛاہ؟ دَپان، اَتٮ۪ن اوس وقت تہِ گوٚو ژیر۔ دَپان، أمۍ تھوٚو یہِ پَنُن گُر اَتٮ۪ن کُلِس أکِس کُن گٔنٛڈِتھ۔ اَتہِ لوٗنُن کینٛہہ جنٛگلَس منٛز گاسا واسا کینٛہہ، سُہ ترٛووُن أمِس۔ تہٕ اَتہِ پٮ۪ٹھ کیٛاہ کٔرٕن کٲم؟ اَتہِ پٮ۪ٹھ اوس کُل اکھ اَتھ دٔریاو بٔٹھِس پٮ۪ٹھ، یہِ بیوٗٹھ أتھۍ کُلِس تَل، دوٚپُن، "راتھ کَٹاو بہٕ ییٚتنٕے۔" یہِ چھُ أتھۍ کُلِس تَل بِہِتھ۔ پیٚیہِ أمِس نِندٕر، ییٚلہِ نٮ۪صٕب راتھ وٲژ، دَپان، اَتہِ گوٚو چِڑگہِ شور گوٚو اَمہِ کُلہِ پٮ۪ٹھ، مطلب، یُس یَتھ کُلِس تَل یہِ بِہِتھ اوس، اَتھ کُلِس پٮ۪ٹھ ووٚتھ شور جانوَرَن ہُنٛد، خطرناک شور۔ أمۍ دِژ ہیوٚر کُن نظر، اَتہِ وُچھُن آگر پٔشنہِ ہُنٛد اَکھ اول اَکھ۔ آگر پٔشنہِ ہُنٛد اَکھ اول اَکھ وُچھُن، اَتھ کَتھ پٮ۪ٹھ؟ اَتھ کُلِس پٮ۪ٹھ۔ أتھۍ ٲلِس وُچھُن بَچہِ، یِمَے وُچھُن سٮ۪ٹھاہ شور کَران۔ أمۍ دِژ اَتھ دٔریاوَس کُن نظر، اَمہِ دٔریاوٕ منٛز وُچھ أمۍ اَکھ بَلاے اَکھ کھسان، واریاہ بٔڑ بَلاے۔ أمۍ ییٚلہِ وُچھ، أمۍ دوٚپ، "ہے، یہِ کھسہِ، یہِ یِمَن بَچَن، یِم چھِ اَوَے کھوژان، یِمو تُل شور۔" أمِس اوس تیٖر کمان سۭتۍ۔ دَپان، یہِ اوس شہزادٕ، أمِس اوس تیٖر کمان سۭتۍ، حفاظتہٕ خٲطرٕ اوسُن تُلمُت سۭتۍ۔ دَپان، أمۍ چلوو أمِس بَلایہِ أتنٕے تیٖر، یہِ مۄیہِ أتنٕے، یہِ کھٲڑٕن بٔٹھِس پٮ۪ٹھ، أمِس ٲس تلوار سۭتۍ، نِکرٲوٕن۔ دَپان، یہِ کھوٚت اَتھ کُلِس پٮ۪ٹھ، وٲلِن یِم بَچہِ آگر پٔشنہِ ہِنٛدۍ بۄن، یِم رٔٹِن کھۄنہِ منٛز تہٕ دیُتنَکھ یِہوٚے ماز کھیوٚن۔ دَپان، یِم بَچہِ چھِ یہِ ماز کھٮ۪وان۔ دَپان، ییٚلہِ بَچو مۄکلوو ماز کھٮ۪تھ، أڑہنا مۄکلٲوٕکھ، أڑہنا چھِ أتی، یہِ ٲس بٔڑ بار بَلاے۔ دَپان، یِمَن پیٚیہِ نِندٕر۔ ییٚلہِ یِمَن نِندٕر پیٚیہِ تہٕ ہُمِس تہِ پیٚیہِ نِندٕر۔ ہُمِس پیٚیہِ نِندٕر، یِمَن بَچَن دۄن تہِ پیٚیہِ أنٛزی کھۄنہِ منٛز نِندٕر۔ ییٚلہِ یِمَن نِندٕر پیٚیہِ، دَپان، یوٗت کال آیہِ اورٕ آگر پٔشِنۍ۔ سۄ کیٛاہ ٲس گٔمٕژ؟ سۄ ٲس یِمنٕے بَچَن خٲطرٕ گٔمٕژ کینٛہہ اَننہٕ۔ دَپان، ییٚلہِ اوٚت وٲژ، أمۍ دِژ ٲلِس منٛز نظر، اَتہِ نہٕ بَچے، یہِ گٔے پریشان، ہاے افسوس۔ آز چھِ بیٚیہِ کھٔژمٕژ بَلاے، اَمہِ بَلایہِ چھِ مےٚ بَچہِ بیٚیہِ کھیٚمٕتۍ۔ یہِ کیٛاہ ٲس کَران؟ یہِ آگر پٔشِنۍ ٲس ؤریَس منٛز بَچہِ جوٗرۍ اَکھ کَڑان۔ اَکھ بَچہِ جوٗرۍ اوس أمِس خۄداے سوزان۔ یہِ ٲس پَتہٕ تِمَن کیُتھ کینٛہہ پھل اَننہِ گژھان، کینٛہہ کھٮ۪ن اَننہِ گژھان۔ تیوٗت کال کیٛاہ اوس اَتہِ گژھان؟ تیوٗت کال ٲس یِہوٚے بَلاے کھسان اَمہِ دٔریاو منٛز، یہِ ٲس جورِ کھٮ۪وان۔ اَمہِ تہِ گوٚو یِہوٚے، أمۍ دوٚپ، "ہاے افسوس، بہٕ کیٛازِ گٔیایس؟ مےٚ چھِ کھیٚمٕتۍ شاید اَمہِ بَلایہِ یِم بَچہِ۔" یہِ أمۍ ترٛٲو بۄن، أمِس پیٚیہِ اچانک بۄن کُن نظر، اَتہِ وُچھ أمۍ اَکھ نفرا اَکھ شۄنٛگِتھ کُلِس کُن، أمۍ سٕے وُچھِن یِم کھۄنہِ منٛز۔ أمۍ دوٚپ، "آ، سۄے چھِ ییٚکیٛاہ یہِ بَلاے۔ یِہوٚے چھِ مےٚ بَچَن ٲسمٕژ کھٮ۪وان۔ مگر أمۍ چھِنہٕ میٛٲنۍ بَچہِ وٕنہِ کھیٚمٕتۍ کینٛہہ، أمِس چھِ یِم ہلمَس منٛزٕے، یہِ ما کھیٚیہِ یِمَن۔" تہٕ أمۍ دوٚپ، "وۄنۍ کیٛاہ کَرٕ بہٕ أمِس؟" دَپان، یہِ گٔے وُڑان وُڑان، أمۍ اوٚن پَل اَکھ، سٮ۪ٹھاہ بوٚڑ پَل اَکھ اوٚن أمۍ پَرَن دۄن پٮ۪ٹھ۔ آگر پٔشِنۍ سُہ جانوَرا اَکھ، دَپان، یہِ چھِ ہٮ۪کان پہاڑ تہِ پنٛنٮ۪ن پَکھَن پٮ۪ٹھ تُلِتھ۔ یِم چھِ زیادٕ آسان کوہِ کاپتَس پٮ۪ٹھ، یِم چھِ تِم بَجہِ بَلایہِ، دٮ۪وَن وٮ۪وَن منٛز آسان یِم بَلایہِ۔ دَپان، أمۍ کیٛاہ کٔر کٲم؟ أمۍ ییٚلہِ یہِ پَل اوٚن، دوٚپُن، "یہِ دِمہٕ بہٕ أمِس بَلایہِ پٮ۪ٹھٕ دٲرِتھ، آز مارَن بہٕ یہِ بَلاے۔" دَپان، ییٚلہِ یہِ اوٚتَن أمۍ یہِ پَل واتنوو پَکھَن دۄن پٮ۪ٹھ، وۄنۍ دِیَس پٮ۪ٹھٕ دٲرِتھ، یوٗت کال ٲسۍ ہُم بَچہِ ہُشار گٔمٕتۍ۔ ییٚلہِ یِم بَچہِ ہُشار ٲسۍ گٔمٕتۍ، یِمَن پیٚیہِ أمِس ماجہِ کُن نظر، یِمو تُل یوٗت شور، ہُمۍ ژھُن، أمۍ ییٚلہِ شور یِمو تُل، خطرناک شور، یِمو دیُت أمِس اِشارٕ، "ژٕ ژھٕن پَل ترٛٲیِتھ، یہِ مہٕ مارُن کینٛہہ پنٛنہِ بولہِ منٛز۔" دَپان، آگر پٔشنہِ ژھُن پَل ترٛٲیِتھ، یہِ ؤژھ أمِس بۄن یِمَن بَچَن نِش۔ یِم بَچہِ ؤتھۍ أمِس، دوٚپہَس، "یِتھ کٔنۍ چھُ مسلہٕ، أسۍ ٲسۍ یَتھ کُلِس پٮ۪ٹھ بِہِتھ، سۄ بَلاے کھٔژ، اَکھ بَلایا اَکھ کھٔژ ییٚمہِ دٔریاو منٛز، سۄ مارِ ہا اَسہِ، سۄ کھیٚیہِ ہا، اَسہِ تُل شور، یہِ اِنسان یُس چھُ ییٚتٮ۪ن، یہِ شخص چھُ، کیٛاہ اوس آمُت؟ اَسہِ اوس آمُت آرام۔" کۄس چھِ وَنان؟ یہِ چھِ وَنان، یِم بَچہِ چھِ وَنان آگر پٔشنہِ۔ آگر پٔشِنۍ چھِ أمِس، مطلب، یہِ چھِ دَپان، "خۄدایا، مطلب، یہِ کِتھ کٔنۍ بَچو؟ بہٕ تہِ بَچییَس گۄناہو نِش، اگر نہٕ یِم بَچہِ ہُشار گٔیے، مےٚ اَنیو پَل، مےٚ کَریو بوٚڑ بار گۄناہ، مےٚ ژھٕنیو یہِ مٲرِتھ۔" دَپان، بہرحال، راتھ کَٹو یِمو۔ أمۍ آگر پٔشنہِ ووٚن أمِس صُبحَس، دوٚپنَس، "وَن سا، ژےٚ کیٛاہ گژھی انعام؟ ژٕ وَن، مےٚ کیٛاہ چھُ چانہِ خٲطرٕ کَرُن، کیٛازِ ژےٚ بَچٲوٕتھ میٛانٮ۪ن بَچَن ہٕنٛز زِندگی۔ مےٚ ٲس ہر کُنہِ ؤریہِ ٲسٕس بہٕ اَکھ بَچہِ جوٗرۍ کَڑان، یہِ بَلاے ٲس کھَسان، یہِ ٲس کھٮ۪وان تِمَن، مگر آز وُڑٲوٕتھ ژےٚ یہِ بَلایی۔ وۄنۍ ییٖتیٛاہ بَچَن بہٕ جنم دِمہٕ، تِم بَچہِ بَچَن سٲری۔" أمۍ دوٚپُس، "مےٚ چھُنہٕ چون ضوٚرَتھ کِہیٖنۍ، مےٚ چھُ یَتھ دٔریاوَس اَپور تَرُن، مےٚ دِ تہٕ تار اَپور یَتھ دٔریاوَس۔" بہرحال، أمۍ تُل یہِ پنٛنٮ۪ن پَکھَن پٮ۪ٹھ، أمۍ تور یہِ اَپور۔ ییٚلہِ اَپور تور، تہٕ مگر أمۍ تھوٚو أمِس یہِ گُر حوالہٕ، دوٚپنَس، "یوٚتام بہٕ واپَس یِمہٕ، یہِ گُر روزِ تیوٗت کال ییٚتھۍ جنٛگلَس منٛز۔" أمۍ دوٚپُس، "بہٕ کَرٕ چٲنِس گُرِس رٲچھ۔" کۄس چھَس وَنان؟ آگر پٔشِنۍ۔ دَپان، أمۍ کٔر کٲم، ییٚلہِ اَپور تورُن، اَتہِ کوٚڑ پَکھو منٛز آگر پٔشنہِ تیٖر اَکھ، یہِ دیُتنَس، دوٚپنَس، "ییٚلہِ واپَس ژٕ یِکھ، یہِ تیٖر ہٲوزٮ۪ن اَختابَس کُن، مےٚ کٔرۍزِ یاد، بہٕ پیٚمَے برٛونٛہہ کُن وٲتِتھ، بہٕ دِمَے ژےٚ واپَس تار، بہٕ اَنَتھ ژٕ واپَس اورٕ۔" أمۍ دوٚپُس، "چلو ٹھیٖک چھُ۔" دَپان ووٚتھ تہٕ درٛاو، چھُ یہِ پَکان۔ دَپان لوٚگ أمِس اَتہِ پٮ۪ٹھ واریاہ ٹایم بیٚیہِ پَکنَس، ٲخٕر کار ووت یہِ أکِس مُلکَس منٛز۔ ییٚلہِ یہِ أکِس مُلکَس منٛز ووت، اتھ مُلکس منٛز کیٛاہ کوٚر أمۍ؟ اتِکۍ بادشاہن اوس اکھ قونوٗن اتہِ تھوٚمُت، یُس تہِ ہسا یتھ مُلکس منٛز غٲر نفر تُہۍ وٕچھوُن، سُہ ٲسۍزیون راتس تھاوان بنٛد، صُبحن ٲسۍزیون میٲنِس دربارس منٛز پیش کران۔ دپان، یِمو کٔر کٲم، اتہِ آیہِ سپاہ سالار کینٛہہ، یِمو تُل تہٕ تھووُکھ بنٛد۔ صُبحن تُلُکھ تہٕ نیوٗکھ بادشاہس نِش۔ کیٛاہ نیوٗکھ بادشاہس نِش؟ بادشاہن ووٚن أمِس، دوٚپنس، "ژٕ چھُکھ غٲر مُلکُک اکھ شخص اکھ، ژٕ زانہوتھٕے نہٕ أسۍ، وَن سا ژٕ کیٛاہ کرنہِ چھُکھ یور آمُت؟ ژٕ ہسا ؤنۍ زِ پوٚز، اگر ژٕ پوٚز وَنکھ تہٕ أسۍ ترٛاوہوتھ ژٕ یَلہٕ، اگر اَپُز ووٚنُتھ تہٕ أسۍ دِموے سزا۔" أمۍ ووٚن أمِس پوٚز۔ دوٚپنس، "بہٕ حظ چھُس معلوٗم کرنہِ آمُت یور، گُلہِ کیٛاہ کریو صنوبرس تہٕ صنوبرن کیٛاہ کریو گُلہِ۔ بہٕ چھُس یی معلوٗم کرنہِ آمُت، کُنہِ جایہِ ما گژھِ مےٚ امہِ سوالُک جواب ما میلہِ مےٚ کُنہِ جایہِ۔ فی الحال چھُس بہٕ پکنٕے، بہٕ چھُس دپان بہٕ گوٚژھُس اتھ مُلکس منٛز، کُنہِ مُلکس منٛز واتُن، یتھ مُلکس منٛز مےٚ امہِ سوالُک جواب میلہِ ہا۔" دوٚپنس، "ژےٚ کیٛاہ،" یہِ بادشاہ ووٚتھُس، دوٚپنس، "ژٕ وَن مےٚ، ژےٚ کیٛازِ چھُ یہِ، امہِ سوالُک جواب کیٛازِ چھُے ژےٚ ضوٚرتھ؟ وجہ کیٛاہ؟" یہِ ووٚتھُس واپس، دوٚپنس، "پوٚز ؤنۍ زِ۔" دوٚپنس، "بہٕ چھُس،" یہِ ووٚتھُس، دوٚپنس، "بہٕ وَنَے پوٚز، بہٕ چھُس فلٲنی مُلکُک شہزادٕ، تَتہِ چھِ زنان اکھ، لڑکی اکھ أکِس بادشاہ سٕنٛز، تٔمۍ چھُ ترٛوومُت سوال اکھ، گُلہِ کیٛاہ کریو صنوبرس، صنوبرن کیٛاہ کریو گُلہِ؟ یُس ہسا مےٚ یہِ سوالُک جواب دِیہِ، تٔمِس سۭتۍ ہسا کرٕ بہٕ خانٛدر، بیٚیہِ دِمہٕ بہٕ تٔمِس پنٕنۍ دولت سٲرٕے۔ تہٕ ییٚمِس نہٕ سُہ سوال چھُ نیران، تٔمِس چھِ سۄ کلہٕ ژٹان۔ تٔمۍ ہسا ژٔٹۍ واریاہن جوانن تتہِ کلہٕ۔ مےٚ ٲسۍ شےٚ بٲے، تِمن شٮ۪ن باین تہِ ژوٚٹُن کلہٕ۔ پتہٕ ہسا کٔر مےٚ کوٗشش، بہٕ ہسا ژاس تتھ باغس منٛز، ؤننس پنٕنۍ سٲرٕے دٔلیٖل، بہٕ کِتھ کٔنۍ ژاس تتھ باغس منٛز، مےٚ کِتھ کٔنۍ کوٚر معلوٗم أمۍ کیٛاہ چھُ أنٛدرٕ کنہِ سوالُک جواب، یہِ سوال کیٛاہ چھِ ترٛاوان، سُہ ہسا کوٚر مےٚ تتہِ معلوٗم۔ مگر تٔمِس نسا چھنہٕ پانس تہِ پیا کینٛہہ تمہِ سوالُک جواب۔" أمۍ بادشاہن ییٚلہِ بوٗز، أمۍ دوٚپُس، "پرواے چھُنہٕ کینٛہہ، بیٚہہ ژٕ راتس وۄنۍ ییٚتۍ۔" دپان، أمۍ دوٚپ یِمن پننٮ۪ن سپاہ سالارن، دوٚپنکھ، "أمِس ہسا کٔرۍزیو صحیح خدمت راتس۔" دپان، أمِس آیہِ خدمت کرنہٕ اصل پٲٹھۍ، روٚٹُکھ راتس أتۍ تہٕ یہِ دۄہس روٚٹُکھ أتۍ تہٕ شامس دوٚپُکھ، "یہِ کٔرِہُن سا میٲنِس، مطلب، یُس مےٚ پنُن آرام گاہ چھُ، ییٚتہِ بہٕ آرام چھُس کران، یہِ ہسا أنۍزیون توٗرۍ۔" دپان، تُلُکھ تہٕ نیوٗکھ توٗرۍ۔ ییٚلہِ توٗرۍ نیوٗکھ، أمۍ دوٚپنَس، "ژٕ بیٚہہ آز مے نِش، ژےٚ کَرَے بہٕ خدمت اَصٕل پٲٹھۍ، مہمان نوٲزی، ژٕ چھُکھ سون مہمان۔" أمۍ دوٚپ، "چلو ٹھیٖک چھُ، کَڑو راتھا ییٚتہِ، صُبحن وۄتھو نیرو بیٚیہِ کُنہِ شہرَس منٛز، کَرٕ بہٕ کُنہِ جایہِ یہِ معلوٗم۔" دَپان، ییٚلہِ شامَس کھٮ۪ن چٮ۪ن لوٚگ، دَپان، لوٚگ دسترخوان۔ کیٛاہ کھولُکھ؟ دسترخوان۔ اَتہِ چھُ وۄنۍ پوٚژھ اَکھ، بیٚیہِ چھُ یہِ بادشاہ۔ دَپان، ییٚلہِ دسترخوان کھولُکھ، دسترخوان بِچھووُکھ پَتھر، تہٕ اَمہِ پَتہٕ کھوٚت بیٛاکھ اَتہِ خدمت گُزارا، أمۍ کھٲل تَش تہٕ نٲر۔ کیٛاہ کھٲلٕن؟ تَش تہٕ نٲر۔ دَپان، تَش تہٕ نٲر ییٚلہِ کھٲلٕن، تھٲوٕن اَتھ دسترخوانَس پٮ۪ٹھ۔ دَپان، أتھۍ سۭتۍ آو اورٕ سۄنہٕ سُنٛد زٲپان اوٚن یِمو۔ سۄنہٕ سُنٛد یہِ زٲپان ییٚلہِ اوٚتَن واتنووُکھ، اَمہِ منٛز وولُکھ ہوٗن۔ یہِ ہوٗن آو دَوان دَوان، یہِ بیوٗٹھ أمِس بادشاہَس نِش أتھۍ دسترخوانَس پٮ۪ٹھ۔ سایڈَس بیوٗٹھ، بُتھِ چھُ دسترخوان، بیوٗٹھ یہِ بادشاہ۔ ہُہ گوٚو حٲران، دوٚپُن، "ہے، یہِ کیٛاہ ہوٗنا اوٚن یِمو؟ تہٕ یہِ بیوٗٹھ بادشاہَس نِش۔" دَپان، ؤتھۍ یِم بیٚیہِ واپَس، کھٲل یِمو بیٛاکھ تَش نٲر۔ اَتھ تَش نارِ منٛز کیٛاہ کھولُکھ؟ اَتھ تَشہِ یوت کھٲلٕکھ۔ اَتھ منٛز کیٛاہ کھٲلٕکھ؟ اَتھ منٛز، اَتھ تَشَس منٛز کَمچہِ تہٕ بیٚیہِ اَتھ منٛز کَلہٕ ہیٖر اَکھ۔ یہِ تھٲوُکھ سایڈَس۔ ییٚلہِ یہِ کھٲلٕکھ، اَمہِ پَتہٕ اوٚنُکھ بیٛاکھ زٲپان۔ ییٚلہِ بیٛاکھ زٲپان اوٚنُکھ، اَتھ منٛز اوٚنُکھ وۄنۍ بیٛاکھ زٲپان، خستہٕ زٲپانا اَکھ، یَتھ پردٕ تہِ ٲسۍ ژھیٚنمٕتۍ، یُس بالکل پرٛون زٲپان، یَتھ زرٕلۍ زٲج ٲسۍ لٔجمٕتۍ۔ ییٚلہِ یہِ زٲپان اوٚنُکھ، ترٛووُکھ اَتٮ۪ن پَتھر، اَمہِ منٛز ؤژھ سٮ۪ٹھاہ خوٗبصوٗرت لٔڑکی۔ دَپان، اَتھ پیوٚو کمرَس گاہ، یوٗژ ٲس أمِس خوٗبصوٗرتی۔ دَپان، یہِ تُجِکھ، یہِ گٔے ژھۄپہٕ کٔرِتھ بیٖٹھ اَتٮ۪ن، کَتٮ۪ن؟ ییٚتٮ۪ن چَپنہِ تہٕ بوٗٹھ چھِ آسان۔ بیٖٹھ یِمَن چَپنٮ۪ن تہٕ بوٗٹَن منٛز یہِ خوٗبصوٗرت لٔڑکی۔ ہُہ گوٚو حٲران۔ دوٚپُن، "ہے خۄدایا، یہِ کیٛاہ چھُس بہٕ وٕچھان؟ ہوٗن آو، ہوٗن بیوٗٹھ بادشاہَس نِش، یِژھ خوٗبصوٗرت لٔڑکی، مےٚ، مطلب، بہٕ تہِ گوس أمِس دیوانہٕ، ییٖژ چھِ یہِ خوٗبصوٗرت، تہٕ یہِ بیٖٹھ بوٗٹَن تہٕ چَپنہِ منٛز۔" دَپان، اَمہِ پَتہٕ ؤتھۍ یِم، اَکھ یہِ خدمت گُزار آو، أمۍ کیٛاہ کٔر کٲم؟ أمۍ تُل یہِ تَش تہٕ دیُتُن آب، پٔژھِس تہِ دیُتُن آب، بادشاہَس تہِ دیُتُکھ آب، تہٕ ہوٗنِس نِش تہِ واتنووُکھ یہِ آب۔ دَپان، دیُتُکھ آب تہٕ کھٲلِکھ بَتہٕ پَلیٹہٕ ترٛےٚ۔ ترٛےٚ پَلیٹ کوٚڑُکھ، یَتھ منٛز کھٮ۪ن چٮ۪ن اوس، بَتہٕ اوسا، کیٛاہ اوسا، تھووُکھ یہِ ترٛےٚ پَلیٹ، کۄمہٕ نیامژٕ آسہٕ، یِم تھٲیِکھ ترٛٮ۪ن نِش۔ اَکھ پَلیٹ تھووُکھ أمِس پٔژھِس نِش، بیٛاکھ پَلیٹ روٚٹ بادشاہَس نِش، تہٕ بیٛاکھ تھووُکھ ہوٗنِس نِش، تہٕ لوگ یِمو کھٮ۪ن کھیوٚن۔ مگر ہُہ گوٚو حٲران، یہِ چھُ دَپان، "خۄدایا، یہِ کیٛاہ چھُس بہٕ وٕچھان؟ یۄس یہِ لڑکی، یہِ چپنہِ منٛز"، یہِ چھُ یی سونٛچان، یہِ لڑکی ییٖژ خوٗبصوٗرت چھِ، چپنٮ۪ن منٛز بِہِتھ، نہ أمِس کھٮ۪ن نہ چٮ۪ن، یہِ کیٛاہ؟ بہرحال، دَپان، ییٚلہِ یِمو بَتہٕ مۄکلوو کھٮ۪تھ، ہوٗنِس یہِ ژھیوٚٹ ہُریو، ہوٗنۍ ترٛوو اوٚڑ بَتہٕ ژھیوٚٹ، سُہ ژھیوٚٹ بَتہٕ تُل یِمو، یہِ ترٛوو یِمو أمِس لڑکی برونٛٹھ کَنہِ، یۄس یہِ خوٗبصوٗرت لڑکی ٲس، أمِس تھووُکھ یہِ بَتہٕ برونٛٹھ کَنہِ، أمۍ لوگ یِہوٚے ہوٗنۍ سُنٛد ژھیوٚٹ کھیوٚن۔ ہُہ گوٚو وۄنۍ وارَے پریشان، دَپان چھُ، "یہِ کیٛاہ چھُس بہٕ وٕچھان؟ بہٕ کَس بَلایہِ نِش آس؟ یہِ چھا بادشاہ کِنہٕ یہِ چھُ بیٚیہِ کینٛہہ؟" چھُ یہِ سونٛچان أنٛدری۔ بہرحال، دَپان، بَتہٕ وَتہٕ ییٚلہِ مۄکلووُکھ کھٮ۪تھ، آیہِ یِم پٔہرٕ دَر، یِم اَتہِ یِم خدمت گُزار چھِ، یِم آیہِ، یِمو وول یہِ سامان سورُے بۄن، اَتھٕ وَتھٕ پٕٹرٲیِکھ سٲرسٕے۔ دَپان، یہِ بادشاہ ؤتھۍتَن تھوٚد، أمۍ تُل یہِ کَمچہٕ، أمۍ دِتۍ اَتھ کَلہٕ ہیٚرِ چوب، یۄس یہِ کَلہٕ ہیٚر، اَکھ چھِ اِنسان کَلہٕ ہیٚر، اَکھ کَلہٕ ہیٚر۔ مگر یہِ چھُ أمِس کَلہٕ ہیٚرِ چوب دِوان بادشاہ۔ یۄس یہِ لڑکی چھِ، یہِ چھِ وَدان تہِ، اَسان تہِ۔ مگر ییٚمہِ ساتہٕ یہِ اَسان چھِ، أمِس چھِ اَسان اَسان اَندِ ٲسہٕ منٛز چھِ پوش نیران۔ أمِس چھِ پھَلان پوش اَندِس اَسنَس۔ اَتہِ چھِ پٮ۪وان پوش پَتھر، پوش چھِ چھَنان۔ ییٚلہِ یہِ وَدان چھِ، یُس یہِ اوٚش چھُ أمِس وَسان، أمِس چھُ بَنان اَتھ مۄختہٕ۔ یہِ چھِ وَدان تہِ، اَسان تہِ۔ اَتہِ گوٚو پوشَن ہُنٛد اَمبار تہِ تہٕ مۄختُک اَمبار تہِ۔ ہُہ گوٚو حٲران، یہِ چھُ دَپان، "خۄدایا، یہِ کیٛاہ چھُس بہٕ وٕچھان؟" گژھِ نا پریشان۔ بہرحال، مۄکلٲو یِمو اَتہِ کٲم کٔرِتھ۔ اَمہِ پَتہٕ آو سۄنہٕ سُنٛد زٲپان اَننہٕ، بوٚرُکھ یہِ ہوٗن تہٕ کوٚڑُکھ ہوٗن واپَس۔ اَمہِ پَتہٕ آو سُہ بیٚیہِ سُہ پھُٹمُت زٲپان بیٛاکھ، بٔرٕکھ یہِ لٔڑکی اَتھ منٛز تہٕ درٛاے یِم سٲری تہٕ وۄنۍ روٗدۍ اَتہِ زٕے، بادشاہ تہٕ یہِ مہمان، بیٛاکھ شہزادٕ۔ یہِ ووٚتھ أمِس واپَس، دوٚپنَس، "ژٕ وَن تہٕ مےٚ اَکھ چیٖز، یہِ کیٛاہ وُچھ مےٚ؟ یہِ کیٛاہ عجیٖب تماشا وُچھ مےٚ؟" أمۍ دوٚپُس، دوٚپنَس، "ژٕ کیٛاہ چھُکھ، مطلب، درٛامُت گرِ معلوٗم کرنہٕ خٲطرٕ؟" دوٚپنَس، "بہٕ چھُس درٛامُت معلوٗم کرنہٕ خٲطرٕ، گُلہِ کیٛاہ کریو صنوبرس تہٕ صنوبرن کیٛاہ کریو گُلہِ۔" دوٚپنَس، "بہٕ وَنَے ژےٚ، مگر مےٚ تہِ چھُے اَتھ شرط اکھ تھوٚمُت۔ یُس ہسا مےٚ یہِ سوال وَنہِ، بہٕ ہسا وَنہٕ تٔمِس تَمیُک جواب۔ اگر مےٚ تٔمِس تَمیُک جواب ووٚن، تٔمِس ژَٹہٕ بہٕ گردن۔ اگر ژےٚ اَمیُک سوالُک جواب چھُے بوزُن، بہٕ وَنَے اَمہِ سوالُک جواب ژےٚ ییٚتنٕے، مگر پَتہٕ ژَٹَے بہٕ گردن۔ اگر نہٕ بوزُن چھُے، تیٚلہِ بیٚہہ ژھۄپہٕ کٔرِتھ، تیٚلہِ یہِ وُچھُتھ تہِ ؤنۍ زِ نہٕ نٮ۪برٕ کٲنٛسی، یہِ ژےٚ وُچھُتھ زَن تہِ اوسُتھ نہٕ وُچھمُتُے، صُبحن وۄتھ تہٕ نیر خۄدایَس حوالہٕ۔" دَپان، أمۍ دیُت پہرا سونٛچ، یہِ ووٚتھُس واپَس، دوٚپنَس، "نہ حظ، مےٚ چھُ سوالُک جواب بوزُن۔ ژٕ وَن مےٚ سوالُک جواب، پَتہٕ ژَٹھ ژٕ مےٚ گردن۔" أمۍ دوٚپُس، "ژےٚ کیٛاہ فٲیدٕ یی؟" دوٚپنَس، "اَہنُو، یا تہِ نیرِ فٲیدٕ کانٛہہ، بہٕ ییٚلہِ ژےٚ اَمہِ سوالُک جواب وَنَے، پَتہٕ ژَٹَے گردن، ژےٚ کیٛاہ فٲیدٕ یی؟" دوٚپنَس، "مےٚ مَتہٕ یِیِن فٲیدٕ، مےٚ چھُنہٕ فٲیدٕ ضوٚرَتھ، مےٚ شیلیا وٲنِج، پَتہٕ ژَٹھ ژٕ مےٚ گردن۔" أمۍ دوٚپُس، "ٹھیٖک۔" دوٚپنَس، "بوز سا۔" دوٚپنَس، "یِہوٚے ہسا اوسُے ژےٚ برونٛٹھ کَنہِ، گُلہِ کیٛاہ کریو صنوبرس، صنوبرن کیٛاہ کوٚر گُلہِ؟" یہِ گوٚو حٲران، أمۍ دوٚپُس، "مےٚ آو نہٕ سمجھ۔" دوٚپنَس، "صنوبر چھُس بٕے، بہٕ چھُس ییٚمہِ مُلکُک بادشاہ، ییٚمۍ سُنٛد ناو چھُس۔" دوٚپنَس، "نہ حظ، مےٚ وَن ژٕ اَصلی دٔلیٖل چھِ کیٛاہ یہِ؟" دوٚپنَس، "بوز۔" دوٚپنَس، "یۄس یہِ گُل ٲس، یہِ چھِ سٮ۪ٹھاہ غریٖب خاندانٕچ لٔڑکی اَکھ۔ یہِ ٲس سٮ۪ٹھاہ خوٗبصوٗرت، أمِس ٲسۍ صِفت اللہ تعالیٰ ہَن تھٲمٕتۍ۔ ییٚلہِ یہِ وَدان چھِ، أمِس چھُ اوٚشِس اَندِس چھُ بَنان مۄختہٕ، ییٚلہِ اَسان چھِ، أمِس چھِ پھَلان پوش۔ ییٚلہِ مےٚ یہِ بوٗز أکِس جایہِ، چھِ یہِ لٔڑکی کُنہِ جایہِ، کُنہِ شہرَس منٛز، بہٕ گوس، مےٚ کٔرۍ أمِس سۭتۍ نِکاح، یہِ بَنٲو مےٚ بادشاہ باے، مان ژٕ مٲلِک بَنٲو مےٚ ییٚمہِ مُلکٕچ۔" دوٚپنَس، "ٹھیٖک۔" دوٚپنَس، "چھِ أسۍ پَنٕنۍ زِندگی آرام سان گُزاران۔" دوٚپنَس، "اَکھ دۄہ بَنیو، ییٚلہِ أسۍ شۄنٛگان ٲسۍ بٲژ زٕ پنٛنِس پَلنٛگَس پٮ۪ٹھ، یہِ ٲس راتھ کیُتھ بۄن وَسان، مگر مےٚ چھَنہٕ پَے کینٛہہ۔ بۄن ٲس وَسان، اَتھٕ پٕٹراونہِ ٲسا وَسان، کیٛاہ کَرنہِ؟ ییٚلہِ یہِ اورٕ واپَس ٲس کھَسان، مےٚ اوس لَگان ہُنٛدُر۔ أمِس اوس اَتھٕ آسان ہُنٛدُر یا کھور ہُنٛدُر۔ بہٕ ٲسٕس دَپان، بہٕ اوسُس ہُشار گژھان، بہٕ اوسُس دَپان، 'ژٕ کَتہِ ٲسٕکھ؟' یہِ ٲس دَپان، 'بہٕ ٲسٕس بۄن اَتھٕ پٕٹراونہِ۔' ٹھیٖک چھُ؟" دوٚپنَس، اَکہِ دۄہ تھٲو مےٚ أمِس نظر، مےٚ دوٚپ، ہے، یہِ کیٛاہ چھُ مےٚ ڈیلی یی وَنان؟ بہٕ تھاوٕ ہا أمِس اَکہِ دۄہ نظر۔ بہٕ ہسا روٗدُس ہُشارٕے، مےٚ نہ سا آیہِ نہٕ نِندٕر کینٛہہ، مےٚ تھٲو أمِس نظر۔ ییٚلہِ مےٚ أمِس نظر تھٲو، أچھ تھایم بنٛد، مگر ہُشارٕے چھُس، بہٕ چھُس خیال تھٲیِتھ۔ ییٚلہِ ہسا نٮ۪صٕب راتھ وٲژ، یہِ ؤژھ تھوٚد، أمۍ دِژ مےٚ زیٖر یِتھ کٔنۍ، بہٕ چھُسا شۄنٛگتھٕے کِنہٕ ہُشار۔ ییٚلہِ ہسا أمِس پوٗرٕ باسیو، یہِ چھُ شۄنٛگِتھ، مَژِ نِندرِ منٛز، مگر أمِس ٲس نہٕ پَے کینٛہہ، یہِ چھُ ہُشارٕے۔ یہِ ہسا ؤژھ بۄن۔ ییٚلہِ یہِ بۄن ؤژھ، یہِ ژایہِ طبیلَس منٛز، أمۍ کوٚڑ طبیلہٕ منٛز گُر اکھ۔ کیٛاہ کوٚڑُن؟ طبیلہٕ منٛز ییٚلہِ گُر کوٚڑُن، أمۍ سٕے کھٔژ سوارِ تہٕ یہِ ژٔج۔ مےٚ ہسا کوٚڑ بیٛاکھ گُر، بہٕ کھٔژٕس بیٚیِس گُرِس سوارِ، بہٕ تہِ دروڑیوس أمِس پَتَے۔ مےٚ دوٚپ، بہٕ وٕچھِ یہِ کوٚت چھِ گژھان۔ یہِ ہسا گٔے ییٚمہِ شہرٕ دوٗر، اوس أکِس جایہِ جگہ اکھ، اَتٮ۪ن اوس اکھ جھونپڑیا اکھ بنٲیِتھ، اکھ مکانہٕ اکھ، پھُٹمُت مکانہٕ۔ یہِ ہسا سِپے أتھۍ مکانس منٛز۔ ییٚلہِ یہِ اَتھ مکانس منٛز سِپے، گُر تھووُن نیٚبرٕ کنہِ، دروازٕ کوٚرُکھ بنٛد۔ بہٕ چھُس ژھٹہٕ ژھٹہٕ نیٚبرٕ کنہِ کران، خۄدایا، بہٕ وٕچھِ ہا أنٛدرٕ کنہِ کُس چھُ۔ یہِ یَتھ مکانس منٛز ژاے، اَتے چھُ تہٕ چھُ کُس۔ اَتہِ ہسا ٲس دٲر اکھ، لۄکٕٹ دٲر، اَتھ اوس زوٚد، مےٚ دِژ اَمی زَدِ کِنۍ نظر۔ بہٕ چھُس اَمی زَدِ کِنۍ وٕچھان، ییٚلہِ یہِ اَتھ اَندر ژایہِ، اَتہِ ٲسۍ زٔنٛگی زٕ۔ اَتہِ ٲسۍ زٔنٛگی زٕ۔ یِمو زٔنٛگیو دۄیو تُل کمچہِ، یِمو لٲگۍ أمِس چوب دِنۍ۔ یہِ چھِ دَپان چھِس، "ژےٚ کیٛازِ گوٚوُے آز ژیر؟ ژٕ کیٛازِ آیَکھ آز ژیٖرۍ؟" ییٚلہِ أمِس یِمو چوب لٲگۍ دِنۍ، یہِ چھَکھ یورٕ وَنان، دَپان چھَکھ، "مےٚ آیہِ نہٕ خاندارَس نِندرٕے، بادشاہَس آیہِ نہٕ نِندرٕے، سُہ باسیو مےٚ سُہ چھُ ہُشارٕے، یوٚتام نہٕ تٔمِس نِندٕر پیٚیہِ، تٔمِس پیٚیہِ وۄنۍ نِندٕر تہٕ تٔمِس لوٚگ آز ٹایم شۄنٛگنَس، تٔمِس پیٚیہِ لیٹٕے نِندٕر تہٕ بہٕ ہسا آیَس وۄنۍ تہٕ مےٚ کُس خطا چھُ؟" یِمو ییٚلہِ ہسا أمِس کمچہِ سۭتۍ چوب دِتۍ، مےٚ نسا گوٚو نہٕ برداش کینٛہہ۔ مےٚ ہسا دِژ اَمی دارِ زَدٕ، یُس یَپٲرۍ بہٕ وٕچھان اوسُس، مےٚ دِژ اَپٲری کرٛٮ۪کھ۔ ییٚلہِ مےٚ کرٛٮ۪کھ دِژ اَندر، یِمن پیٚیہِ کمچہِ ؤسۍ، مگر یہِ ہسا ؤژھ یِمن، دوٚپنکھ، "ہے، مےٚ چھُ خاندار آمُت پتہٕ۔ مےٚ ووٚنوُ تۄہہِ گۄڈَے، تٔمِس آیہِ لیٹ نِندٕر۔ دراصل چھُ یہِ ہُشارٕے اوسمُت، أمۍ چھِ مےٚ نظر تھٲومٕژ، یہِ آو پتہٕ۔ تُہۍ نیٖرِو نٮ۪بر، یہِ کٔرِہُن قتل، یہِ مٲرِہُن۔ اگر نہٕ تُہۍ یہِ مٲرِہُن، یہِ ہسا مارنایہِ تیٚلہِ صُبحن اَسہِ۔ تۄہہِ دۄن تہِ مارِوٕ، مےٚ تہِ مارِ، اس لیے مٲرِہُن تُہۍ یہِ کالَے۔" یہِ ہسا چھِ یِمن یِہوٚے گُل وَنان، میٛٲنۍ خاندارِنۍ، یِمن زٔنٛگٮ۪ن دۄن۔ زٔنٛگیو ترٛوو دروازٕ یَلہٕ، یِمو ہسا روٚٹُس بہٕ، یِمو ہیوٚتُس بہٕ مارُن۔ یِم کَرن مےٚ قتل، مگر مےٚ نسا ٲس نہٕ پَے کینٛہہ، مےٚ اوس اللہ تعالیٰ سُنٛد بچاو، مےٚ اوس یہِ پَنُن ہوٗن، وفادار ہوٗن آمُت پَتہٕ پَتہٕ۔ یہِ تہِ اوس دروڑیومُت پَتہٕ، مےٚ ٲس نہٕ پَیی۔ ییٚلہِ بہٕ زٔنٛگیو دۄیو روٚٹُس، أمۍ روٚٹ اَکھ زٔنٛگی، أمۍ چٔٹ تٔمِس گردن، أمۍ مور سُہ تٔتنٕے۔ یُس دوٚیِم زٔنٛگی اوس، تٔمۍ ییٚلہِ وُچھ، أمۍ مور ہُہ زٔنٛگی، تٔمۍ کٔڑ دَو۔ سُہ ہسا ژوٚل۔ زٔنٛگی کیٛاہ چھُ؟ زٔنٛگی چھُ آسان، زٔنٛگی تہِ چھُ اِنسان، مگر یِم چھِ پرٛٲنِس وقتَس منٛز ٲسمٕتۍ، زٔنٛگی چھُ آسان نٮ۪صٕف اِنسان۔ دَپان زٔنٛگِیَس چھِ آسان زنٛگ اَکٕے، نٔر اَکٕے، أچھ اَکٕے، نکوڑ اَکُے، ٲس اوٚڑُے، یہِ چھُ آسان زٔنٛگی۔ دَپان أمِس چھُنہٕ طاقت واقت آسان أمِس زٔنٛگِیَس کِہیٖنۍ، مگر ییٚلہِ یِم زٕ زٔنٛگی دَپان رَلان چھِ، یِمَن چھُنہٕ پَتہٕ 50 نفر تہِ پوشان کِہیٖنۍ۔ ییٚلہِ أمۍ ہوٗنۍ ہسا کٔر کٲم، أمۍ ہسا ییٚلہِ اَکھ زٔنٛگی روٚٹُن، سُہ گوٚو ہُمِس زٔنٛگِس نِش جُدا۔ ییٚلہِ یہِ روٚٹُن، یہِ مورُن أتنٕے، ہُہ زٔنٛگی ژوٚل۔ پَتہٕ ہسا کٔر مےٚ کٲم، مےٚ ہسا تُل یہِ زٔنٛگی، أمِس ژوٚٹ مےٚ کَلہٕ، یُس کَلہٕ ژےٚ وُنۍ تَشنارِ منٛز وُچھُتھ، یَتھ بہٕ چوب اوسُس دِوان۔ یہِ گُل أنِم، أمِس تھوٚو مےٚ سزا پننہِ زنانہِ یِہوٚے۔ أمِس چھِ بوٗٹَن منٛز مےٚ جاے تھٲومٕژ، تہٕ ییٚمۍ ہوٗنۍ میٛٲنۍ زِندگی بچٲو، سُہ ہوٗن چھُ مےٚ تھوٚومُت پانَس سۭتۍ۔ تٔمِس چھُس بہٕ پانَس سۭتۍ کھٮ۪ن چٮ۪ن، پانَس سۭتۍ ہر کانٛہہ چیٖز، مطلب، یہِ بہٕ چھُس کھٮ۪وان، تہِ چھُس بہٕ تٔمِس ہوٗنِس تہِ دِوان۔ مےٚ چھُ أمِس سۭتۍ گۄڈٕ محبت کوٚرمُت، پَتہٕ مےٚ أمِس سۭتۍ خانٛدر کوٚرمُت۔ بیٚیہِ ٲسۍ أمِس صِفت، أمِس چھُ اوٚش ییٚلہِ أمِس وَسہِ، أمِس چھُ مۄختہٕ چھَنان، ییٚلہِ أمِس اَسُن یِیہِ، أمِس چھِ پوش پھَلان أہٕنٛدِس اَسنَس، اس لیے مٲر نہٕ مےٚ یہِ کینٛہہ، مےٚ ہسا دیُت أمِس یہِ سزا۔ تہٕ سُہ زٔنٛگی ہسا ژوٚل۔ دراصل چھُے سُے زٔنٛگی ووتمُت تور، سُہ چھُ تٔمِس تختس تل بِہِتھ، سُے چھُ معلوٗم کران گُلہِ کیٛاہ کریو صنوبرس تہٕ صنوبرن کیٛاہ کریو گُلہِ۔ أمِس آو نہ برابر، دوٚپنس، "ہے، یِہوٚے چھِ کتھ، ادٕ کیٛاہ پوٚزے چھُ۔" دپان یہِ ووٚتھُس، دوٚپنس، "وۄنۍ کر حظ ژٕ کٲم۔" دوٚپنس، "میٲنۍ گردن چھِ حٲضِر، تُل ژٕ مےٚ گردن تھوٚد، کر ژٕ مےٚ قتل۔" یہِ ووٚتھُس واپس بادشاہ، دوٚپنس، "نہ، بہٕ مارتھ نہٕ ژٕ وۄنۍ کینٛہہ، ژےٚ بخشے بہٕ زندگی، مگر ژٕ ییٚلہِ یورٕ واپس گژھکھ، مےٚ سۭتۍ کر وعدٕ، یُس تتہِ زٔنٛگی چھُ بیٛاکھ، تٔمۍ سٕنٛز کلہٕ ہیٖر سوٗزِ مےٚ یور، سُہ مٲرۍزٮ۪ن تٔتی، سُہ کٔرۍزٮ۪ن قتل، تٔمۍ سٕنٛز کلہٕ ہیٖر سوٗزِ مےٚ یور۔" أمۍ دوٚپُس، "ٹھیٖک چھُ، بہٕ سوزَے ژےٚ تٔمِس زٔنٛگی سٕنٛز کلہٕ ہیٖر۔" أمۍ بخٕش أمِس زندگی۔ دَپان، صُبحن راتَس کوٚرنَس خٲطر اَصٕل پٲٹھۍ، صُبحن دیُتنَس کیٛاہ اوسُس کھٮ۪ن چٮ۪ن دیُتنَس سۭتۍ، کیٛاہ اوسُس سۭتۍ دیُن، سُہ دیُتنَس تہٕ کوٚرنَس رۄخصت۔ دَپان، یہِ ووٚتھ تہٕ درٛاو۔ دَپان، پَکان پَکان ووت یہِ اَتھ جگہَس پٮ۪ٹھ، اَتھ دٔریاوَس پٮ۪ٹھ۔ اَتہِ پیٚیَس یاد یہِ آگر پٔچھِنۍ۔ دوٚپُن، "بہٕ وۄنۍ تارٮ۪م اَپور۔" أمۍ کوٚڑ یہِ تیٖر اَمہِ چَندٕ منٛز، أمۍ ہیوٚو یہِ اختابَس کُن، یہِ کٔرٕن یاد، یہِ پیٚیَس برونٛٹھ کُن وٲتِتھ، أمۍ تُل یہِ پنٛنٮ۪ن پَکھَن پٮ۪ٹھ تہٕ دیُتنَس تار، تورُن واپَس۔ دَپان، اَتہِ تُلُن یہِ گُر، کھوٚت گُرِس سوارِ تہٕ ووت گَرٕ۔ دَپان، ییٚلہِ یہِ اور ووت، أمِس چھُ وۄنۍ ڈولَس اَکھ ٹھَس دیُن، اَژُن اَندَر۔ أمۍ کیٛاہ کوٚر؟ أمۍ دیُت نہٕ اَکُے ٹھَس کینٛہہ، أمۍ دِتۍ ترٛٮ۪نوَے ٹھَس یِکوَٹَے۔ دَپان، دروازٕ گٔے یَلہٕ، پہرٕ دار آے، یہِ سِپیو اَندَر۔ دَپان، ییٚلہِ یہِ اَندَر سِپیو تہٕ اَتھ کَمرَس منٛز، یَتھ کَمرَس منٛز مہرانگیز چھِ بِہِتھ تختَس پٮ۪ٹھ، یہِ شرط وَنان۔ أمۍ دوٚپ أمِس، دوٚپنَس، "وَن سا، بہٕ چھُس آمُت چون شرط وَننہٕ خٲطرٕ، چانہِ سوالُک جواب دِنہٕ خٲطرٕ۔" أمۍ دوٚپُس، "ٹھیٖک، ژٕ چھُکھ آمُت۔ تہٕ روٗل ہسا چھُ مےٚ ییٚتہِ، یہِ چھُ ییٚتہِ قونوٗن اکھ مےٚ تھوٚمُت، اگر ژےٚ سوالُک جواب درٛاوُے تہٕ بہٕ کرٕ ژےٚ سۭتۍ خانٛدر، بیٚیہِ دِمے ژےٚ بہٕ پنٕنۍ سٲرٕے دولت۔ اگر نہٕ سوالُک جواب درٛاوُے، تیٚلہِ ہسا ژٹے بہٕ گردن۔" أمۍ دوٚپُس، "ٹھیٖک چھُ۔" دوٚپنَس، "وَن سا۔" دوٚپنَس، "نہ، یِتھ کٔنۍ وَنَے نہٕ بہٕ کینٛہہ۔ مےٚ چھُ وَنُن سوال، ژےٚ چھُے وَنُن سوال، بہٕ دِمے ژےٚ جواب۔ ییٚلہِ بہٕ ژےٚ جواب دِمے، تختَس پٮ۪ٹھ گژھٕ بہٕ آسُن، ژٕ گژھکھ آسٕنۍ بۄنہٕ کَنہِ۔ اگر نہٕ مےٚ سوالُک جواب نیرِ، تیٚلہِ ژَٹہٕ ژٕ گردن۔" دوٚپنَس، "ٹھیٖک۔" دَپان، یہِ ؤژھ تختہٕ پٮ۪ٹھ بۄن، أمۍ تُل تختہٕ تھوٚد، اَتہِ کوٚڑُن زٔنٛگی۔ ہُہ گٔے، مہرانگیز گٔے حٲران۔ ییٚلہِ زٔنٛگی کوٚڑُن، دوٚپنَس، "تھاوُن سا یہِ زٔنٛگی گۄڈٕ ژٕ ییٚتٮ۪ن گٔنٛڈِتھ۔" أمۍ تُل، تھوٚوُکھ زٔنٛگی گٔنٛڈِتھ۔ دوٚپنَس، "بوز سا، اصلی مسلہٕ کیٛاہ چھُ؟ گُلہِ کیٛاہ کوٚر صنوبرس؟ صنوبرن کیٛاہ کوٚر گُلہِ؟" أمۍ ووٚنُس نا، "وَن سا سوال۔" دوٚپنَس، "وَن سا مےٚ، گُلہِ کیٛاہ کریو صنوبرس؟ صنوبرن کیٛاہ کوٚر گُلہِ؟" أمۍ دوٚپُس، "ژےٚ چھےٚ یا پانس پتہ؟" دوٚپنَس، "نہ۔" دوٚپنَس، "بوز۔" دوٚپنَس، "یِتھ کٔنۍ چھُ یہِ مسلہٕ۔ یُس ژےٚ یہِ زٔنٛگی چھُے، أمِس چھُ بیٛاکھ جوٗڑی دار تَتہِ اوسمُت۔ یِم چھِ أکِس بادشاہ، یۄس تَتہِ کِس بادشاہس صنوبر شاہس زنان چھِ ٲسمٕژ، ییٚمِس ناو چھُ گُل، سۄ چھِ ٲسمٕژ یِمن سۭتۍ پھسیمٕژ آسہِ ہا یِمن سۭتۍ۔ تہٕ پتہٕ ہسا چھُ یِتھ کٔنۍ واقعہ گوٚمُت، اَکہِ دۄہ چھِ سۄ یِمن نِش گٔمٕژ، تٔمِس چھُ بادشاہ آمُت پتہٕ، تٔمِس چھُ شک گوٚمُت۔ ییٚلہِ سُہ بادشاہ اوٚت ووت تہٕ یِمو ہسا ہیوٚت سُہ قتل کرُن۔ تٔمِس ہسا چھُ وفادار ہوٗن اوسمُت سۭتۍ، تٔمۍ چھُ اکھ زٔنٛگی تٔتنٕے مورمُت تہٕ اکھ زٔنٛگی آو تتہِ ژٔلِتھ، سُہ ہسا ووتُے ژےٚ یور۔ یِہوٚے چھُے ژےٚ وۄنۍ ونان، مےٚ وَن تہٕ گُلہِ کیٛاہ کریو صنوبرس، صنوبرن کیٛاہ کریو گُلی، کر تہٕ معلوٗم۔ تٔمۍ ہسا چھُ تٔمِس یِتھ کٔنۍ کوٚرمُت، تتہِ ہسا چھُ تٔمِس ہوٗنِس دیُتمُت تٔمۍ درجہٕ سورُے، تٔمِس ہوٗنِس چھُ سُہ احترام کران، تٔمِس چھُ سُہ عزت کران، تٔمِس چھُ سُہ پانس سۭتۍ کھیٛاوان چاوان، تہٕ یۄس سۄ کلہِر چھِ تٔمِس زٔنٛگی سٕنٛز، تتھ کلہِر چھُ سُہ چوب دِوان۔ تہٕ یِتھ کٔنۍ چھَنہٕ تٔمِس گُلہِ، سۄ چھَنہٕ مٲرمٕژ کینٛہہ پنٕنۍ زنان، سۄ چھَنہٕ تھٲومٕژ عذابس، تٔمِس چھُ تٔمِس ہوٗنۍ سُنٛد ژھیوٚٹ یِوان دِنہٕ، تٔمِس چھِ سختی، سۄ چھَنہٕ تھٲومٕژ کُنہِ سختی ہٕنٛدِس عذابس منٛز۔ یہِ ہسا چھُ یہِ واقعہ۔ دَپان ہُہ ؤژھٕس، دوٚپنَس، "ٹھیٖک چھُ، ژےٚ سۭتۍ خانٛدر۔" أمۍ دوٚپُس، "اَدٕ کیٛاہ؟" دوٚپنَس، "مگر گۄڈٕ چھِ ژَٹٕنۍ ییٚمِس زٔنٛگِس گردن۔" أمۍ دوٚپُس، "ژَٹُس۔" دَپان أمۍ تُج تلوار تہٕ نِیَکھ أمِس زٔنٛگِس گردن ژٔٹِتھ، تھٲوٕن یہِ گردن سایڈس۔ دَپان أمۍ کوٚر نہٕ أمِس سۭتۍ خانٛدر کینٛہہ، أمۍ چھُ أمِس دایہِ سۭتۍ وعدٕ کوٚرمُت اَتہِ تَمہِ دۄہ، ییٚمۍ أمِس مدد کوٚر، ییٚمۍ أمِس یہِ ووٚن۔ دَپان أمۍ کیٛاہ اوٚن گُر، سٮ۪ٹھاہ تیز رفتار گُر اوٚنُن۔ دَپان تٔمِس گُرِس کیٛاہ کوٚرُکھ کٲم، تٔمِس دِتُکھ چھنٛگ چیٚنۍ، تٔمِس دِتُکھ مطلب شراب چیوٚن تٔمِس گُرِس، تہٕ یۄس یہِ مہرانگیز ٲس، یہِ گٔنٛڈٕکھ تٔمِس گُرِس دُمبس پٔتۍ کِنۍ، یُس تٔمِس لوٚٹ چھُ آسان، تٔتھۍ سۭتۍ کوٚرہس گنٛڈ۔ دَپان أمِس گُرِس دِژٕکھ زیٖر، أمِس لوگُکھ توٚت سیٖکھ، ووٚتھ تہٕ ژوٚل، أمۍ چھٔکرٲے مہرانگیز۔ أمِس آیہِ نہٕ پیٖنٛتۍ کُنہِ اَتھِ، یہِ مۄکلے مہرانگیز أتھۍ سۭتۍ۔ دَپان أمۍ تُل تہٕ کوٚرُن أمِس، یۄس یہِ داے أمۍ سٕنٛز ٲس، ییٚمۍ أمِس مدد اوس کوٚرمُت، تُلُن تہٕ کوٚرُن أمۍ سٕے سۭتۍ خانٛدر، کٔرِن أمۍ سٕے سۭتۍ نکاح۔ تہٕ تُجِن تہٕ واتنٲوٕن یہِ پنُن گرٕ۔ تہٕ یِتھ کٔنۍ بچٲے أمۍ، اکھ زیوٗنُن یہِ شرط، بیٚیہِ وٕڈٲوٕن یہِ مہرانگیز، أمِس ہیوٚتُن یِمن تمام قتلن ہُنٛد بدلہٕ، ییٚمۍ یِم ییٖتۍ قتل و غارت اوس کوٚرمُت، تہٕ بیٚیہِ بچووُن یہِ امہِ مُلکٕکۍ باقٕے شہزادٕ۔ تہٕ یِتھ کٔنۍ کوٚر أمۍ یوٗت کمال۔ میانیو دوستو، یہِ ٲس گُلہِ کیٛاہ کریو صنوبرس، صنوبرن کیٛاہ کریو گُلہِ، یہِ ٲس یہِ کٲشِر دٔلیٖل اکھ۔ یہِ چھِ آلریڈی اَسہِ یوٗٹیوٗبَس پٮ۪ٹھ اَمہِ برونٛٹھ تہِ اپلوڈ کٔرمٕژ، تہٕ واریاہ برونٛٹھ چھِ یہِ اپلوڈ کٔرمٕژ، تہٕ واریاہو یارو دوستو کوٚر اوترٕ پٮ۪ٹھ فون، دوٚپُکھ، ہے، اَسہِ وَن سا ژٕ لایِو، یہِ سا ژٕ آز، تہٕ اَسہِ وَن سا ژٕ یہِ گُلہِ کیٛاہ کریو صنوبرس، صنوبرن کیٛاہ کریو گُلہِ۔ اَسہِ چھُ اُمید تِمو یارو دوستو تہِ آسہِ، یِمو مےٚ فون کوٚر، تِمو تہِ آسہِ یہِ بوٗزمٕژ، تہٕ باقٕے سٲنۍ وِوٲرٕس یِم چھِ، تِمو تہِ آسہِ یہِ دٔلیٖل بوٗزمٕژ۔ اَسہِ چھِ اُمید تۄہہِ آسہِ مَزٕ آمُت، پسنٛد آسہِ یہِ دٔلیٖل تۄہہِ آمٕژ۔ تہٕ میٛٲنۍ چھِ یِہوٚے رِکوٮ۪سٹ، اگر کانٛہہ کٲنٛسہِ یہِ چینل سبسکرایب کرنَے چھِ، سُہ کٔرۍزیو یہِ چینل سبسکرایب۔ تہٕ انشاء اللہ الرحمن گژھو جلدی تُہنٛدِس خدمتس منٛز بیٚیہِ اَکہِ لٹہِ اکھ نٔو کٲشِر دٔلیٖل ہٮ۪تھ حٲضِر۔ توٚتام کٔرۍزیو انتظار، ٲسِن اجازت، خدا حافظ۔